اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class first second, subject چھُ کشمیری، ڈیٹ چھُ 2020، ٹاپک چھُ سوالن لیکھِو جواب۔ آز لیکھو أسۍ سوالن جواب، کیونکہ اَسہِ چھُ کھٮ۪تھ کھےٚ پوٚرمُت اَتھ لیسن، تَمیُک جواب۔ سوال نمبر 1، عرفان صٲب کیازِ چھُ بٮ۪مار پٮ۪وان؟ وارٕ بوٚڑ خیال تھٲیِو پوٗرٕ ذہنَس منٛز۔ عرفان صٲب کیازِ چھُ پٮ۪وان بٮ۪مار؟ تِکیازِ ناصاف چیٖز کھٮ۪نہٕ سۭتۍ چھُ اِنسان بٮ۪مار۔ یُس تہِ اِنسان ناصاف چیٖز کھیٚیہِ، کیونکہ ناصاف چیٖز کھٮ۪وان مطلب گوٚو چاکلیٹ چھُ وغیرہ چھُ، یعنی تِم چیٖز چھُ یہِ کھٮ۪وان، اَمی سۭتۍ چھُ پَتہٕ گژھان اِنسان بٮ۪مار۔ نمبر 2، کھٮ۪تھ کھےٚ کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ وارٕ تھٲیِو خیال ذہنَس منٛز۔ کھٮ۪تھ کھےٚ کرنہٕ سۭتۍ چھُ گوٚبرو اَمیُک جواب، کھٮ۪تھ کھےٚ کرنہٕ سۭتۍ چھُس یٔڈ کران دود۔ یٔڈ دود کران۔ سمجھ چھُوا یِوان؟ نمبر 3 سوال، نَم کیازِ گژھن کاسٕنۍ؟ تِکیازِ، وارٕ تھٲیِو جواب، تِکیازِ یِمن تل چھُ مل سمان یُس غذاہس